تۄہہِ آسہِ بارہا بوٗزمٕژ یہِ کَتھ، بعض لوٗکھ چھِ تۄہہِ وَنان تَلہٕ حظ اَتھ نہ حظ چھُنہٕ پَرواے کینٛہہ، عبادت گژھِ کُنہِ پٲٹھۍ کَرُن اِنسان، یہِ آسہِ تۄہہِ بارہا بوٗزمٕژ یہِ کَتھ، دِل ٲسۍ زیو صاف تھاوان پَتہٕ یِتھ کٲٹھۍ ژٕ کَرٮ۪کھ عبادت یِم چھِ سٲری طٔریٖقہٕ صحیح، تُہۍ چھو پَتہ یہِ نارٕ کٕم چھِ دِوان، یہِ نارٕ چھِ تِم بدبخت دِوان یِمن پَنٕنہِ کُرسی ہُنٛد خطرٕ آسہِ، یِمن دعوتہِ توحیٖد وُچھِتھ پَنٕنہِ زِشرُک خطرٕ آسہِ، تِم چھِ دَپان اگر یہِ دعوتہِ توحیٖد پھٔہلے اَمیُک رِزَلٹ چھُ یہِ کہِ اَسہِ مۄکلے سردٲری تہِ، اَسہِ مۄکلے کُرسی تہِ، اور اَتھ بُنیادَس پٮ۪ٹھ چھِ تِم اَمہِ کہِ لالچہِ چھِ تِم خبر کۭتہن لوٗکَن ہِنٛز عبادت برباد ژھٕنان کٔرِتھ، نَتہٕ چھُ أکِس عام اِنسانَس برونٛہہ کُن ییٚلہِ قۄران و حدیٖث ترٛاونہٕ چھُ یِوان سُہ چھُ مُطمعیٖن گژھان دَپان مےٚ ٲس نہٕ آز تام پَتہ کینٛہہ، آز لٔجِم پَتہ، وۄنۍ کَرٕ بہٕ یِہوے طٔریٖقہٕ اِختِیار، مگر چوٗنٛکہِ ہُمَن چھُ باسان پَننہِ جایہِ شاید مہ کھیٚیَکھ اَسہِ کُرسی، شاید مہ کھیٚوَکھ اَسہِ زِشر، شاید کَرِ نہٕ وۄنۍ اَسہِ سیوٚد سلام تہِ کینٛہہ، أمِس چھِ یِم وَنان اَتھ نہ اور ٲسۍ نہٕ سَنان، یہِ چھُ بدل چیٖز، ژٕ کَر پَننہِ آیہِ عبادت، دِل گژھِ صاف آسُن، اور پَتہٕ وٕچھِو تُہۍ یُس جٲہِل عوام چھُ آسان سُہ تہِ دَپان آ یی آسہِ تہٕ نِباو، وۄنۍ کَتھ چھُ مےٚ اور گژھُن، بعض لُکھ وٕچھُکھ تُہۍ تِم تہِ یِمن حق کَتھ سَمجھ تہِ چھِ یِوان، تِمن طور فِکرِ کہِ أسۍ ٲسۍ اوٚتَس تام غلطی پٮ۪ٹھ لا علمی پٮ۪ٹھ، اَسہِ ٲس نہٕ پَتہ کینٛہہ، وۄنۍ ترٛووُکھ اَسہِ قۄران و حدیٖث برونٛہہ کُن، مگر تِمن چھِ گژھان پَننہِ جایہِ سۄ، اگر تِم حق قبوٗل کَرن تِمن باسان یہِ گٔے سٲنۍ توہیٖن کَرٕنۍ، وۄنۍ گژھِ اَسہِ اَمہِ سۭتۍ زَن تہِ سماجس منٛز بے عزتی، وۄنۍ دَپن اَسہِ لوٗکھ ہے تۄہہِ تہِ ڈَلیوٕ، اَتھ بُنیادَس پٮ۪ٹھ تہِ چھِ بعض لُکھ یِم زَن حقہٕ نِش دوٗر چھِ روزان، تِم آسان عبادات اَصٕل پٲٹھۍ کَران، تِم آسان زَبردست رۄبہٕ سٕنٛز عبادت کَران، مگر یاد تھٲیزیو یہِ عبادت چھَنہٕ رۄبہٕ سٕنٛدۍ دربار قبوٗل گژھان کینٛہہ، وجہ کیٛاہ چھُ؟ وجہ چھُ یہِ کہِ تٔمِس آیہِ اوٚتَس تامَتھ اوس تٔمِس یی وَننہٕ آمُت، تٔمۍ کٔر تَتھ پٮ۪ٹھ عمل، رۄب دی تٔمِس نیتہِ مُطابِق اجر، مگر وۄنۍ گٔے تٔمِس کَتھ واضح کہِ ژٕ اوسُکھ اوٚتَس تام غلطی پٮ۪ٹھ، ژٕ یہِ واپَس، ژٕ کَر تَمہِ طٔریٖقہٕ یہِ عبادت ییٚمہِ طٔریٖقہٕ نبی کریٖم صلی اللہ علیہ وسلم ہیٚچھنو، عبادت چھے ژےٚ کَرٕنۍ، کیٛازِ اللہ تعالیٰ ہن سوٗز ہیٚچھناونہٕ خٲطرٕ پَنُن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ژٕ یِہوے یک طرف تھایہن دَپن نہ حظ پرٛانیو کوٚر یِتھ کٲٹھۍ تہٕ بہٕ تہِ کَرٕ یی، یاد تھٲیزِ یہِ عبادت چھے نہٕ اللہ تعالیٰ ہَس پَسنٛد کینٛہہ، یی وۄنۍ رِجیکٹ کَرُن، سانیو آبو اجدادو کیٛاہ کوٚر، کِتھ کٲٹھۍ کوٚر، أسۍ چھِ سٲری زانان کہِ تِم ٲسۍ علمہٕ نِش بےٚ خبر، تِمن اوس نہٕ قۄران و سُنتُک علم کینٛہہ، وۄنۍ یہِ تِمن وَننہٕ آو، یہِ تِمن ٹھیٖک باسیٚو، تِمو کوٚر سۄے عمل، أسۍ تھاوو یہِ اُمید تہٕ یہِ حُسنہِ زوٚن کہِ اللہ تعالیٰ دی تِمن نیتہِ مُطابِقٕے اجر، تِم ٲسۍ خلوٗصی دِل سانہِ سۄ عبادت کران، اگر چھِ سۄ عبادت ٲس قۄران و حدیٖثس خلافٕے، مگر اَسہِ چھُ اُمید کہِ اللہ تعالیٰ دی تِمن تِہنٛزِ نیتہِ مُطابِق، تِہنٛدِ اخلاص مُطابِق اجر، کیازِ تِمن اوس نہٕ ہاوَن وول کانٛہہ، تِمن اوس نہٕ سمجھاوَن وول کانٛہہ، تَمہِ ساتہٕ اوس نہٕ حقُک یہِ گاش یِتھ کٲٹھۍ کینٛہہ، علمُک یہِ گاش یِتھ کٲٹھۍ کینٛہہ، مگر ییٚلہِ ژےٚ کَتھ وٕنکیٚنَس برونٛہہ کٔنۍ پیٚیہِ، ییٚلہِ ژےٚ قۄران و حدیٖث برونٛہہ کٔنۍ آوٕے، ژےٚ آوٕے سَمجھاونہٕ کہِ یہِ طٔریٖقہٕ نہ چھُنہٕ صحیح کینٛہہ، اَمہِ نِش باز سُہ طٔریٖقہٕ کَر اِختِیار یُس ہیٚچھنو نبی کریٖم صلی اللہ علیہ وسلم، ژٕ ہایَکھ اَتٮ۪نَس ہَٹ دَرمی، ژےٚ گژھی پَننہِ جایہِ باسی ژےٚ اِنسَلٹ توہیٖن، کیٛاہ حظ بہٕ گژھا وۄنۍ یِمن شُرٮ۪ن سۭتۍ، یاد تھٲیزِ یہِ عمل چھے نہٕ وۄنۍ رۄب سٕنٛدِ دربار قبوٗل، وۄنۍ یی بٕتھِس لایہِ، گۄڈٕ چھُ تعجُب گژھان یَتھ کَتھِ پٮ۪ٹھ کہِ بُزرگ چھُ دَپان مےٚ وٲتۍ 50 ؤری 60 ؤری یِتھ کٲٹھۍ عبادت کَران، بہٕ کَتہِ یِمہٕ وۄنۍ، وۄنۍ چھُنہٕ مےٚ مُمکِن کینٛہہ، اگر یہِ صحابہ کِرامَن غور کَرِ ہا تِہنٛدِس سیٖرتَس منٛز چھُ أمۍ سٕنٛدِ خٲطرٕ نموٗنہٕ موٗجوٗد، اگر تُہۍ غور کٔرِو ابوٗ طالبہٕ سٕنٛز زِندگی، یُس اِسلام کِس دِفاعَس منٛز ہمیشہٕ کھڑا روٗد، مگر تٔمِس آیہِ یِہوے اَنٲنیت بٕتھِ، تٔمۍ مون نہٕ حق قبوٗل کَرُن، نٔتیٖجہٕ درٛاو سُہ گوٚو جہنمی، اِسلامَس روٗد پوٗرٕ زِندگی سادَر، مگر مسلہٕ گوٚوُس اَنٲنیت آیَس بٕتھِ، دوٚپُن کیٛاہ یِم ؤتھۍ راتھ تہٕ وۄنۍ کَرا بہٕ یہِ چیٖز، بہٕ چھُس مَکُک سردار، ہاں دوٚپنَکھ بہٕ سادو، وۄنۍ چھُ مےٚ رِشتہٕ دٲری ہِنٛدِس بُنیادَس پٮ۪ٹھ سادو بہٕ، مگر قبوٗل کوٚرُن نہٕ کینٛہہ، اِوٕن مَرنہٕ کِس دَمَس پٮ۪ٹھ آوُس نبی رحمت صلی اللہ علیہ وسلم، دوٚپنَس کَر تہٕ اِسلام قبوٗل، پَر تہٕ لا الہ الا اللہ، تٔمۍ مونُے نہٕ، أمۍ اَنٲنیت یۄس تٔمِس پَنٕنۍ ٲس أمۍ سُنٛد یہِ تَباہ تہٕ برباد کٔرِتھ، یہِ بَنیو دایمی جہنم۔